السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ آز بَناوٕ بہٕ ژامَن تہٕ ٹماٹر اِفتِیارَس خٲطرٕ، پنٛنہِ فیملی خٲطرٕ۔ یہِ چھِ مےٚ ژامَن کِلوٗ اوٚنمُت۔ اَتھ کٔرۍ مےٚ اَصٕل پٲٹھۍ پیٖس۔ وۄنۍ دِمو اَتھ لیٚدرِ بۄہ گۄڈٕ، تَمہِ پَتہٕ تَلون ژامَن۔ یَپٲرۍ کِنۍ تھوٚو مےٚ یَتھ کَرایہِ منٛز آب، گرم آب، اَتھ منٛز ترٛاوٕ بہٕ لیٚدرِ چمچہٕ اَکھ زٕ۔ پَتہٕ چھِ تھوڑا بہت یہِ گرٛٮ۪کناوُن یہِ آب، تَمہِ پَتہٕ چھِ اَتھ منٛز ژامَن ترٛاوٕنۍ۔ ژامَن ترٛٲوِتھ چھِ اَتھ گرٛٮ۪کھ پانٛژھ شےٚ دِنۍ، پَتہٕ چھِ یہِ ژامَن نٮ۪بَر کَڑٕنۍ، پَتہٕ چھِ یہِ تَلٕنۍ۔ یہِ چھِ واریاہ آسان۔ بیٚیہِ ترٛاونہٕ بہٕ ٹماٹر یِتھَے پٲٹھۍ کہِ ٹماٹر کَڑٕ بہٕ گرٛینڈرَس، کیٛازِ ٹایم چھِ ییٚتہِ بَچان۔ ہُتھ پٲٹھۍ چھِ ٹماٹرَن پٮ۪وان گَس دیُن، تِم چھِنہٕ سَہَل سَہَل سَنان تہِ کِہیٖنۍ، تِمَن چھُ ٹایم لَگان۔ اس لیے کَڑٕ بہٕ تِم گرٛینڈرَس، تِم گژھن واریاہ آسان پَتہٕ بَناوٕنۍ۔ یَپٲرۍ کِنۍ پھیرِ اَتھ آبَس ژھَٹھ ہِش، اَتھ منٛز ترٛٲے مےٚ ژامنہِ کھٔنٛڈۍ، اَصٕل پٲٹھۍ چھِ ترٛاوٕنۍ یِم اَکہِ اَکہِ۔ پَتہٕ چھِ گرٛٮ۪کہٕ پانٛژھ شےٚ دِنۍ۔ چَنلہِ پٮ۪ٹھ اگر کانٛہہ نوٚو چھُ آمُت، چَنل کٔرۍزیو like, comment, share and subscribe، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ اگر میون ویٖڈیو تُہۍ فیس بُکَس پٮ۪ٹھ چھِو وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ اگر یوٗٹیوٗبَس پٮ۪ٹھ چھِو وٕچھان، یوٗٹیوٗب چَنل کٔرۍزیو ضروٗر سَبسکرایب۔ بیٚیہِ ٲسۍزیو بیل آیکَن تہِ دَباوان۔ ییٚلہِ تہِ بہٕ کانٛہہ ویٖڈیو آسہٕ بَناوان، پَتہٕ آسہٕ اَپلوڈ کَران، تۄہہِ نِش آسہِ نوٹفِکیشَن واتان، اگر تُہۍ بیل آیکَن تہِ پرٛٮ۪س کٔرِو۔ وۄنۍ چھِ یہِ ژامَن تہِ یَپٲرۍ کِنۍ گرٛٮ۪کان۔ أکہِ سایڈٕ چھِ اِنڈَکشَنَس پٮ۪ٹھ مےٚ چاے تھٲومٕژ، یہِ تہِ چھِ گرٛٮ۪کان۔ بیٚکہِ سایڈٕ کَڑٕ بہٕ ٹماٹر گۄڈٕ گرٛینڈرَس۔ زٕ ژور پانٛژھ ٹماٹر ترٛٲے مےٚ گرٛینڈرَس منٛز، زٕ ترٛےٚ چھِ وۄنۍ یِتھَے پٲٹھۍ، یِم تہِ ترٛاوو، یِم تہِ کَڑو یِتھَے پٲٹھۍ۔ أکِس ژامنہِ تہِ آیہِ اَصٕل گرٛٮ۪کھ، وۄنۍ کَڑٕ بہٕ یہِ ژامَن نٮ۪بَر۔ وۄنۍ کوٚر مےٚ گیس تہِ بنٛد، یَپٲرۍ کِنۍ چھِ چاے تہِ گرٛٮ۪کان، یہِ تہِ بَرٕ بہٕ گۄڈٕ کٮ۪ٹلہِ۔ ٹماٹر تہِ کٔڑ مےٚ گرٛینڈرَس، تَمہِ پَتہٕ رَنو یِم ٹماٹر۔ وۄنۍ کوٚر مےٚ گیس بنٛد۔ یہِ ژامَن کھالو اَمہِ منٛز بوٚٹھ، تھاوو کُنہِ پلیٹَس منٛز، یوٚتام یِمَن آب پَشپہِ وارٕ، تَمہِ پَتہٕ چھِ یہِ ژامَن تَلٕنۍ۔ ژامنہِ چھِ ماشاء اللہ اَصٕل لیٚدرِ بۄہ لوٚگمُت۔ ژامَن تہٕ ٹماٹر کَس کَس چھُ پَسنٛد، کمنٹَس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ کَتہِ پٮ۪ٹھ چھُو تُہۍ میون ویٖڈیو وٕچھان، تہِ تہِ ؤنۍزیو۔ بیٚیہِ گژھِ ویٖڈیو وٕچھنَس سۭتۍ سۭتۍ گژھِ ویٖڈیو لایِک تہِ کَرُن، شِیَر گژھِ پنٛنہِ فیملی سۭتۍ کَرُن، پنٛنہِ فرٛٮ۪نٛڈَن سۭتۍ کَرُن۔ یِتھَے پٲٹھۍ چھِ اَصٕل پٲٹھۍ کھالٕنۍ وارٕ وارٕ اَمہِ منٛز، یُتھ نہٕ ژامَن پھٕٹہِ۔ وۄنۍ چھِ یہِ سٲرٕے ژامَن اَمہِ منٛز کھالٕنۍ بوٚٹھ، تَمہِ پَتہٕ چھِ فرٛاے کَرٕنۍ۔ ییٖتِس ٹایمَس بہٕ ژامَن اَمہِ منٛز بوٚٹھ کھالہٕ، اَتھ لَگہِ تھوڑا بہت ٹایم، تیٖتِس کالَس تھاوٕ بہٕ بیٚکِس کَرایہِ منٛز تیٖل لٲگِتھ۔ اَتھ منٛز کَرو ژامَن فرٛاے۔ تیٖل تہِ ییٖتِس ٹایمَس، ژامَن تہِ کَڑٕ بہٕ اَمہِ منٛز نٮ۪بَر۔ تَمہِ پَتہٕ چھِ ٹماٹر تہِ فرٛاے کَرٕنۍ، سُہ تھاوٕ بہٕ تۄہہِ برٛونٛہہ کُن، ٹماٹر کِتھ پٲٹھۍ کَرٕ بہٕ فرٛاے۔ ماشاء اللہ، ژامنہِ چھِ اَصٕل لیٚدرِ بۄہ لوٚگمُت۔ وۄنۍ کھٲج مےٚ سٲرٕے ژامَن اَمہِ منٛز۔ اَکہِ اَندٕ تھوٚو مےٚ ٹماٹرَن خٲطرٕ تیٖل، بیٚکہِ اَندٕ تھوٚو مےٚ ژامنہِ خٲطرٕ تیٖل۔ أکہِ سایڈٕ تَلہٕ بہٕ ژامَن، بیٚکہِ سایڈٕ کَرٕ بہٕ تیٖتِس کالَس ٹماٹر فرٛاے۔ پَتہٕ ترٛاوٕ ٹماٹرَن منٛز ژامَن۔ تیٖل گوٚو اَصٕل گرم، اَتھ منٛز ترٛوو مےٚ گَنٛڈٕ اوٚڑ، یوٚتام گَنٛڈٕ فرٛاے گژھِ۔ تَمہِ پَتہٕ ترٛاوٕ اَتھ منٛز ٹماٹر۔ گَنٛڈٕ لوٚگ تھوڑا فرٛاے گژھنہِ، اَتھ گژھِ اَصٕل وۄزجار پھیرُن۔ وۄنۍ گوٚو گَنٛڈٕ اَصٕل پٲٹھۍ فرٛاے، اَتھ منٛز ترٛاوٕ بہٕ وۄنۍ ٹماٹر، یُس مےٚ تھوٚمُت گرٛینڈرَس کٔڑِتھ۔ أتھۍ منٛز چھِ یہِ اَصٕل پٲٹھۍ فرٛاے کَرُن، مصالہٕ وصالہٕ ترٛاوو سورُے أتھۍ منٛز۔ یَپٲرۍ کِنۍ آو تیٖل تہِ اَصٕل، اَتھ ووٚتھ دُہ، اَتھ منٛز ترٛاوو یہِ ژامَن۔ یہِ چھِ اَصٕل پٲٹھۍ تَلٕنۍ دۄنوَیو طرفہٕ۔ زیادٕ کرٛہِنۍ تہِ چھَنہٕ کَرٕنۍ کینٛہہ، ژامَن گژھِ وۄزجارسٕے پٮ۪ٹھ آسٕنۍ۔ اَکہِ سایڈٕ گٔے یہِ فرٛاے، دوٚیمہِ سایڈٕ دِموس پھیُر۔ وۄنۍ دیُت مےٚ ژامنہِ تہِ پھِر، وۄنۍ ترٛاوٕ بہٕ یَتھ ٹماٹرَن منٛز گۄڈٕ نُنہٕ چمچہٕ اَکھ زٕ۔ بیٚیہِ ترٛاوو لیٚدرِ چمچہٕ اَکھ ڈۄڈ، اَکھ چمچہٕ یا ڈۄڈ چمچہٕ۔ بیٚیہِ ترٛاوو وۄزٕلۍ مرژٕوانٛگَن چمچہٕ زٕ ترٛےٚ۔ تَمہِ پَتہٕ چھِ یہِ اَصٕل پٲٹھۍ فرٛاے کَرُن۔ مصالہٕ ترٛٲوِتھ چھِ یہِ اَصٕل پٲٹھۍ فرٛاے کَرُن کم سے کم 10-15 مِنٹَن۔ تَمہِ پَتہٕ ترٛاوَس پَتہٕ ژامَن منٛز۔ ٹماٹر گژھن اَصٕل پٲٹھۍ فرٛاے یِنۍ کرنہٕ تیٖلَس منٛز۔ یَپٲرۍ کِنۍ لٔج ژامَن تہِ فرٛاے گژھنہِ۔ وۄنۍ دِمَس بیٛاکھ پھیُر۔ ژامنہِ چھِ آستہٕ آستہٕ پھیُر دیُن، ژامَن گژھِ نہٕ پھٕٹٕنۍ کینٛہہ۔ وۄنۍ گٔے یَپٲرۍ کِنۍ ژامَن تہِ اَصٕل پٲٹھۍ فرٛاے۔ اَتھ منٛز ترٛوو مےٚ بٲدیان پوڈَر 1 چمچہٕ۔ بیٚیہِ ترٛوو مےٚ سبزی مسالہ اوٚڑ چمچہٕ اَتھ منٛز۔ بیٚیہِ ترٛوو مےٚ اَکھ رَژھا چِکَن مسالہ اَتھ منٛز۔ ییٖتِس ٹایمَس ژامَن تہِ فرٛاے گژھِ، تیٖتِس ٹایمَس کھَسَن ٹماٹرَن گرٛٮ۪کہٕ پانٛژھ شےٚ۔ پَتہٕ ترٛاوَس یہِ ژامنہِ ہَنا منٛز۔ ٹماٹر چھِ وۄنۍ اَصٕل پٲٹھۍ گرٛٮ۪کان۔ اَتھ منٛز ترٛاوٕ بہٕ خۄشِک میتھِ چمچہٕ اوٚڑ۔ پَتہٕ چھِ اَتھ بیٚیہِ 8-10 مِنٹَن گرٛٮ۪کہٕ زٕ ترٛےٚ دِنۍ۔ تَمہِ پَتہٕ چھِ اَتھ منٛز ژامَن ترٛاوٕنۍ۔ وۄنۍ گٔے یَپٲرۍ کِنۍ ژامَن تہِ اَصٕل پٲٹھۍ فرٛاے۔ وۄنۍ چھِ یہِ تیٖلہٕ منٛز نٮ۪بَر کَڑٕنۍ، ترٛاوٕ بہٕ یہِ أتھۍ منٛز ٹماٹرَن منٛز۔ سٲرٕے ژامَن کَرٕ بہٕ یِتھَے پٲٹھۍ فرٛاے۔ ژامَن گژھِ نہٕ زیادٕ بٕلیک یِنۍ کَرنہٕ کینٛہہ، یہِ گژھِ تھوڑا بہت وۄزجارَس پٮ۪ٹھ تھاوٕنۍ۔ وۄنۍ ترٛوو مےٚ یَتھ منٛز باقٕے ژامَن، یہِ تہِ چھِ یِتھَے پٲٹھۍ تَلٕنۍ۔ وۄنۍ ترٛٲو مےٚ یَتھ منٛز سٲرٕے ژامَن تٔلِتھ۔ تھوڑا چھِ یہِ مِکٕس کَرُن۔ ژامَن گژھِ ٹماٹرَن تَل گژھٕنۍ۔ وۄنۍ تھاوٕ بہٕ اَتھ ڈَکنہٕ 15 یا 20 مِنٹَن خٲطرٕ، یوٚتام اَتھ تھوڑا بہت یہِ ٹماٹر تہِ مۄٹَن، ژامَن تہِ سیٚنہِ ٹماٹرَن منٛز۔ تَمہِ پَتہٕ وٕچھِو تُہۍ ٹماٹر ژامَن کِژھ آسہِ گٔمٕژ، ماشاء اللہ۔ وٕچھِو سا میٛانہِ ویٖوٲرسو، ماشاء اللہ، ٹماٹر تہٕ ژامَن کِژھ چھِ گٔمٕژ، واریاہ اَصٕل۔ اَتھ آسہِ اِنشاء اللہ ٹیسٹ تہِ اَصٕل۔ وۄنۍ کَرو أسۍ اَتھ اِفتِیارَن ٹرٛاے، کِژھ آسہِ۔ اِفتِیارَن کھٮ۪مو بَتہٕ سۭتۍ، ماشاء اللہ۔ تُہۍ وٕچھِو ژامَن کۭژاہ اَصٕل چھِ گٔمٕژ۔ اگر تۄہہِ أزیُک ویٖڈیو پَسنٛد اوس، چَنَل کٔرۍزیو like, comment, share and subscribe، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ اگر فیس بُکَس پٮ۪ٹھ میون ویٖڈیو چھِ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ چلو، وۄنۍ کَرو دوٚیمِس ویٖڈیوَس منٛز مُلاقات۔ توٚتامَتھ بِہِو تُہۍ تہِ رۄبَس حوالہٕ، بہٕ تہِ رۄبَس حوالہٕ، بیٚیہِ ٲسۍزیو دُعاوَن منٛز یاد تھاوان۔